میانہِ مُشکِل کُشا بابہٕ، ژٕے مُشکِل کُشٲیی اوسُکھ کران۔ ژٕ چھُکھ نا وٕچھان کوٗر چٲنۍ چھِ تنہا یتھ بیابانس منٛز، کانٛہہ چھُم نہٕ یُس یٲری کرٮ۪م۔ کتہِ چھُکھ وٕنکٮ۪س؟ کتہِ چھی آرام تروومُت؟ گاہے آسہِ ہا فرات کُن صدا دِوان۔ خدا بہتر زانان، خدا بہتر زانان۔ أسۍ ہٮ۪کو تصور کٔرِتھ، أسۍ ہٮ۪کو تصور کٔرِتھ۔ کیازِ ییٖژن چھُکھ لیوٚکھمُت، شُرۍ گٔے پریشان، شُرۍ گٔے پریشان۔ یِم ٲسۍ ژھانڈان پننٮ۪ن بابن، اسہِ کوٚت گٔے؟ یِم اسہِ رچھان ٲسۍ، تِم کوٚت گٔے؟ یِم جمع کرنس ٲس محنت لگان۔ یہِ ٲس جناب زینب اُمہِ کلثومس ونان، بیٚنہِ ژٕ گژھ یپٲرۍ، یِم چھی نہٕ سٲری جمع گٔمٕتۍ کینٛہہ، مےٚ چھی بٲے کٔرمٕتۍ حوالہٕ، مےٚ چھُ تٔمۍ ووٚنمُت، بیٚنہِ میٲنۍ یِم یتیٖم چھی حوالہٕ، اگر یِمو منٛز اکھ تلف گوٚو، بہٕ کُس جواب دِمہٕ سید الشہداہس؟ بہٕ کُس بُتھ ہاوٕ پننِس بٲے صٲبس؟ لذا گژھ یِم انُکھ۔ محنت آسٮ۪س نا لٔجمٕژ۔ وۄنۍ ما اوسُس سایہ کانٛہہ ییٚتہِ تَس جمع کرِ ہا، یِمن شُرٮ۪ن انہِ ہا؟ میانیو نوٗرِ دیٖدو، یہِ چھُو خیمہٕ، أکسٕے خیمس منٛز بِہِو۔ اما خیمہٕ گاہ ما، خیمہٕ گاہ ما، اتھ چھُکھ نا نار دیُتمُت؟ کانٛہہ چیٖزا ما چھُس یتھ سۭتۍ مشغوٗل کرِ ہا یِمن شُرٮ۪ن؟ میانیو نوٗرِ دیٖدو، یہِ کیٛاہ چھُو سامان اتہِ نس بِہِو؟ اتھ چھُنا غارت گوٚمُت؟ اتھ چھُنا ظہرِ عاشورہ غارت گوٚمُت؟ یہِ چھُکھ نا نِمُت؟ جمع کران دَدِمٕتٮ۪ن خیمن نِش یِمن شُرٮ۪ن، یِمن شُرٮ۪ن۔ بہٕ کرٕ تصور اکھ، اگر جسارت گژھٮ۪م نہٕ، ییٚلہِ یِم شُرۍ شۄنٛگمٕتۍ آسہن، شۄنٛگہن کیٛاہ؟ شۄنٛگہن کیٛاہ؟ یِم لوٗسِتھ پیٚمٕتۍ آسہن، زینبس آسہِ ہا موقع میوٗلمُت دردِ دل کرنس، کیازِ وۄنۍ چھس نہٕ محنت کینٛہہ۔ یِم شۄنٛگِتھ سٲری، أڑۍ چھِس دامنس تل روٗزِتھ، أڑۍ چھِ کٔنٛڈۍ تھرٮ۪ن تل شۄنٛگِتھ، أڑۍ چھِ دَدِمٕتٮ۪ن خیمن تل شۄنٛگِتھ۔ یہِ وقتا آسہِ میوٗلمُت أمِس شیرِ خۄدا سٕنٛدِ دۄخترِ، یہِ کرِ دردِ دل، مگر چھُس کُس؟ کٔمِس سۭتۍ؟ کٔمِس ونہِ مےٚ کیٛاہ آو پیش؟ کٔمِس ونہِ مےٚ کیٛاہ آو پیش؟ شاید ما آسن ووٚنمُت دٮ۪دِ فاطمہ زہراس، میانہِ دٮ۪دِ، ژٕ کتہِ چھہم آرامس؟ ژٕ کتہِ چھہم آرامس؟ ژٕ چھکھ نا وٕچھان کُس تاراج گوٚو صُبحہٕ پٮ۪ٹھٕ؟ ژٕ چھکھ نا وٕچھان چٲنِس خاندانس کُس تاراج گوٚو؟ میانہِ بیٚنہِ، میانہِ دٮ۪دِ، ژٕ یِکھ نا یور، بہٕ کرٕ ہا کلامہٕ۔ کیازِ؟ مےٚ چھُ جگر آمُت پھٹنس۔ بہٕ ونہٕ ہا کٲنٛسہِ، بہٕ ونہٕ ہا کٲنٛسہِ، مےٚ دۄکھٕ لدِ کیٛاہ آو پیش۔ بہٕ ونہٕ ہا کٲنٛسہِ، یہِ عاشورہ کِتھ کٔنۍ درٛاو۔ بہٕ ونہٕ ہا، مگر ؤنِتھ ہیوٚکُم نہٕ کٲنٛسہِ۔ بٲے صٲبس ونییوم، تٔمۍ ووٚنُم، زینب صبر کر، زینب صبر کر، یُتھ نہٕ یِمن دُشمنن اتھِ پامہٕ دیاوناوہن۔ مےٚ کٔر ژھۄپہٕ، مےٚ کٔر سکوٗت، مگر کوٗتاہ برداشت کرٕ؟ میانہِ دٮ۪دِ، بہٕ کوٗتاہ برداشت کرٕ؟ مےٚ وُچھ قداوار پٮ۪وان، مےٚ وُچھ قداوار پٮ۪وان، مےٚ وُچھ علمدار ڈولان، مےٚ وُچھ علی اکبرس پارٕ پارٕ گژھان، مےٚ وُچھ شہزادٕ قٲسم، مےٚ وُچھ شہزادٕ قٲسم ڈولان۔ دٮ۪دِ، مےٚ وُچھ شُرتُن اصغر، یُس بٲے صٲبن نِیو ترٛیش چاونہِ۔ مےٚ وُچھ سُہ یتھ زٔمیٖنہِ منٛز بٲے صٲب ساوان۔ کوٗتاہ برداشت کرٕ، کوٗتاہ برداشت کرٕ؟ شاید آوازا آسٮ۪س آمٕژ، کوٗر میٲنۍ، مےٚ وَن بہٕ کتنس ٲسٕس نہٕ۔ میانہِ کورِ، مےٚ وَن بہٕ کتنس ٲسٕس نہٕ۔ صبحِ عاشورہ پٮ۪ٹھٕ سۭتۍ سۭتۍ ٲسے نا، سۭتۍ سۭتۍ ٲسے نا۔ شبِ عاشورہ پریشان یِمن خیمن منٛز ٲسٕس نا۔ بہٕ ٲسٕس نا ییٚتھۍ کربلاہس پھیران، بہٕ ٲسٕس نا دۄہس حسین حسین کران۔ بہٕ چھَس آمٕژ، کوٗر میٲنۍ، ژےٚ چھی حسین برونٛٹھ کنہِ، گژھ کر کتھ۔ اما بہٕ تہِ چھَس آمٕژ پننِس أمِس نوٗرِ دیٖدس زیارت کرنہِ۔ بہٕ چھَس آمٕژ کینٛہہ کتھٕ کرنہِ۔ کٔمِس سۭتۍ؟ امام حسینس سۭتۍ۔ آمٕژ آسہِ یہِ پوٚترٕ موج آسہِ آمٕژ أمِس امام حسینس سۭتۍ۔ گاہے آسہِ تسلی دِوان جناب زینبس، کوٗر میٲنۍ، صبر کرو، صبر کرُن، صبرٕ وغٲر چھُنہٕ کانٛہہ چارہ۔ پانہٕ ما آسہِ گٔمٕژ اتھ بدنس پٮ۪ٹھ، اتھ بدنس پٮ۪ٹھ، یتھ نہٕ کِہیٖنۍ روٗدمُت، یتھ تیٖر آمٕتۍ، یتھ کان آمٕتۍ، یتھ شمشیرو سۭتۍ پارٕ پارٕ گوٚمُت، آمٕژ ما آسہِ زیارتس؟ میانہِ نوٗرِ دیٖدٕ، مورہکھٕ، میانہِ حسینہٕ، یا بنی یا حسین، قتلوک، میانہِ نوٗرِ دیٖدٕ، میانہِ حسینہٕ، مورہکھٕ، شرم کٔرٕکھ نا حضرت زہرا سٕنٛز؟ میٲنِس بددعاہس کھوٗژ نا، رحم کوٚرہے نا؟ میانہِ نوٗرِ دیٖدٕ، ژےٚ ووٚنتھکھ نا مےٚ چھِ موج زہرا؟ ژےٚ ووٚنتھکھ نا میٲنۍ بٔڈۍ بابن چھُ ووٚنمُت، ییٚمِس رٲضی جناب زہرا روزِ، تٔمِس روزِ رسوٗلِ خۄدا رٲضی؟ ژےٚ ووٚنتھکھ نا، مونہے نا، مونہے نا؟ میانہِ نوٗرِ دیٖدٕ، یِم جامہٕ کٔمۍ چھی تنہٕ منٛز کٔڑمٕتۍ؟ میانہِ نوٗرِ دیٖدٕ۔ میانہِ گوٚبرٕ، بدنس چٲنِس پارٕ پارٕ گوٚمُت، اتھ کانو سۭتۍ، تیٖرو سۭتۍ، شمشیرو سۭتۍ۔ مگر یہِ کُس افسوٗس، چٲنۍ یِم جامہٕ کٔمۍ نِمٕتۍ؟ میانہِ گوٚبرٕ، یہِ اونٛگٕج کٔمۍ چھے جُدا کٔرمٕژ؟ میانہِ گوٚبرٕ، یِم دست زٕ، گُلۍ زٕ کٔمۍ چھے جُدا کٔرمٕتۍ؟ أسۍ کروس عرض، یہِ جملہٕ کرو عرض۔ دپوس، یا زہرا، زیارت کٔرتھٕ، زیارت کٔرتھٕ امام حسینس، زیارت کٔرتھٕ امام حسینس، اتھ چھۄکہٕ لد بدنس، اتھ پامال گٔمٕتۍ بدنس، اتھ یِمو 10 حرام زادو گُرۍ سُمل تل پامال کوٚر یہِ بدن۔ کیٛاہ ونوس؟ زیارت کٔرتھٕ؟ جناب زہرا ونہِ، نہ، کٲمِل گٔیم نہٕ کِہیٖنۍ، کٲمِل گٔیم نہٕ کِہیٖنۍ۔ دپوس، یا زہرا، اگر زیارت کرٕنۍ چھے، اگر زیارت کٲمِل کرٕنۍ چھے، تیٚلہِ گژھِ سر تہِ بدنس آسُن، تیٚلہِ گژھِ سر تہِ بدنس آسُن۔ وٕچھان چھِو نا، وٕچھان چھِو نا، کِتھ کٔنۍ چھُ اَسہِ از قفا جُدا کوٚرمُت؟ یہِ سر کوٚت گوٚمُت، یُس تھٔدِس نیزس کھاجووُکھ ظہرِ عاشورہ؟ یہِ کتہِ وٕنکیٚس؟ عزادارو، یہِ سر کٔمۍ نیوٗمُت؟ یہِ سر کتھ جایہِ؟ دوٚیِم جاے ییٚتنس جناب زہرا وٲژ، پننِس أمِس پوٚترس ودان، پننِس أمِس حسینس لیل کران، یہِ کۄس جاے؟ واے، یہِ خوٗلۍ سُنٛد تنوٗرس منٛز سرِ سید الشہداء۔